پیارے بچو، السلام علیکم۔ کلاس ففتھ خٲطرٕ ٹاپک آز میتھس منٛز، پیج نمبر 91۔ سٲری کرن پیج نمبر 91، پنُن میتھ مٕژرٲیِو۔ Be my multiple, I will be your factor. سون ٹاپک چھُ آز be my multiple, I will be your factor. ژٕ بن سا میون ملٹِپل، بہٕ بنہٕ چون فیکٹر۔ ملٹِپل مطلب گوٚو اضاف، فیکٹر گوٚو اجزائے ضربی۔ اگرے 10س کرو ڈِوایڈ أسۍ 2 سۭتۍ، 2 5s are 10، بۄنہٕ کنہِ درٛاو ریمینڈر 0۔ تَمیُک مطلب گوٚو 2 ہسا چھُ فیکٹر کَمیُک؟ 10ُک۔ 2 تہِ فیکٹر 10ُک، 5 تہِ فیکٹر 10ُک۔ 10 چھِ یِمن دۄنوٕنی ہُنٛد ملٹِپل۔ 10 چھِ یِمن دۄن ہُنٛد ملٹِپل۔ کَمیُک؟ 2 تہِ تہٕ 5 تہِ۔ 2 تہٕ 5 چھِ اَمِکۍ فیکٹر، 10 چھُ یِہُنٛد ملٹِپل۔ اگر اَکہِ نمبرٕ سۭتۍ گژھِ بیٚیِس نمبرس ڈِوایڈ، یَتھ نمبرس ڈِوایڈ گژھِ، سُہ چھُ آسان یِمن ہُنٛد ملٹِپل۔ ییٚمہِ سۭتۍ گژھٮ۪س، تِمن چھِ وَنان فیکٹر، تِمن چھِ وَنان فیکٹر۔ بیٛاکھ ایگزامپل دِمہٕ بہٕ، 4 سۭتۍ کرو 2س ڈِوایڈ۔ 4س کرو 2 سۭتۍ ڈِوایڈ، 2 2s are 4، گوٚو ریمینڈر درٛاو 0۔ تَمیُک مطلب گوٚو 4 چھُ ملٹِپل 2ک، 2 چھُ فیکٹر 4ک، 2 چھُ فیکٹر 4ک۔ یِم گٔے ملٹِپلز اینڈ فیکٹرز۔ آز پَرو سٹوری اکھ، پَرو أسۍ اَتھ منٛز The Mouse and the Cat۔ The Mouse and the Cat، سٲری تھٲیِن دھیان گوٚبُر۔ تَمہِ پَتہٕ ہیٚچھناوو بہٕ تۄہہِ فیکٹر تہٕ ملٹِپل کیٛاہ گوٚو۔ The hungry cat is trying to catch Jerry the mouse. Hungry گوٚو بۄچھُت، کیٹ گوٚو بِلی۔ یہِ بِلی یُس بۄچھُت، is trying to catch Jerry the mouse. أمِس ماوسَس چھُ ناو جیری۔ جیری، ماوُس گوٚو چوہا۔ یَتھ منٛز چوہا تہِ بَنٲوِتھ کہِ ریٹ، ییٚمِس ماوُس وَنان چھِ، بیٚیہِ چھُ کیٹ۔ یہِ چھُ ہنگری گوٚو بھوکا چھُ، یہِ کھیٚیہِ ہے ییٚمِس گگرَس۔ کہانی چھِ یِمَن دۄن پٮ۪ٹھ۔ Jerry is now on the 14th step. مگر جیری یُس زَن چھُ، یُس ماوُس چھُ، یہِ چھُ 14مِس پٲیِس پٮ۪ٹھ۔ یِم چھِ پٲے بَنٲوِتھ گوٚبُر، سٹیپس 1، 2، 3، 4، اپ ٹُو کوٗتاہ چھِ یِم؟ 28س تام، 29س تام سٹیپس بَنٲوِتھ۔ جیری چھُ، یُس زَن ماوُس چھُ، یہِ چھُ 14مِس سٹیپس پٮ۪ٹھ بِہِتھ۔ And it can jump two steps at a time. یہِ ہیٚکہِ زٕ وۄٹہٕ اَکی ساتہٕ تُلِتھ۔ یعنی دۄن دۄن پایَن ہیٚکہِ اَکھ وۄٹھ تُلِتھ، دۄن دۄن پایَن۔ اگر 14ہَس پٮ۪ٹھ چھُ، یہِ تُلہِ وۄٹھ 14 پَنٕنۍ، یہِ واتہِ 16ہَس پٮ۪ٹھ ڈایریکٹ۔ یوٚتَس زٕ زٕ وۄٹھ پایہِ چھِ وۄٹھ تُلان اَکہِ ساتہٕ یہِ گگُر۔ شاباش۔ The cat is on the third step. یُس زَن کیٹ چھُ ترٛیٚیمِس پٲیِس پٮ۪ٹھ، یہِ چھُ تھاوُن دھیان گوٚبُر، کیٹ چھُ ترٛیٚیمِس پٲیِس پٮ۪ٹھ، ماوُس چھُ 14مِس پٲیِس پٮ۪ٹھ۔ گگُر تُلان، ماوُس تُلان زٕ زٕ وۄٹہٕ یَکجاہ، دۄن پایَن چھُ تُلان اَکھ جمپ یَکجاہ، ٹوٗ ٹایمٕز، یعنی اَکہِ ساتہٕ تُلان چھِ زٕ وۄٹہٕ، دۄن پایَن چھِ تُلان یہِ اَکہِ ساتہٕ کَوَر کَران۔ زٕ سٹیپ چھِ کَوَر کَران، زٕ پٲے أکِس جمپَس منٛز۔ The cat is on the third step, she can jump three steps at a time. مطلب برٛور چھُ تُلان اَکی ساتہٕ ترٛٮ۪ن پایَن وۄٹھ۔ برٛور تُلان اَکی ساتہٕ ترٛٮ۪ن پایَن وۄٹھ، ترٛٮ۪ن ترٛٮ۪ن پایَن۔ یہِ چھُ تُلان گگُر دۄن دۄن پایَن، برٛور تُلان چھُ ترٛٮ۪ن ترٛٮ۪ن پایَن وۄٹھ۔ مگر برٛور چھِ نمبر 3ہَس پٮ۪ٹھ بِہِتھ تہٕ ریٹ چھِ، یہِ ماوُس چھُ بِہِتھ کَتہِ؟ نمبر 14س پٮ۪ٹھ۔ If the mouse reaches 28, it can hide in the hole. دَپان اگر ہسا یہِ گگُر واتہِ 28س پٮ۪ٹھ، 28 اَتٮ۪تھ چھُ أمِس اول بَنٲوِتھ ییٚتٮ۪س، یہِ ہسا گژھِ سیف، یہِ روزِ سیف، تیٚلہِ ہیٚکٮ۪س نہٕ برٛور کھٮ۪تھ کینٛہہ۔ Find out whether the mouse can get away safely. تُہۍ وٕچھِو یہِ گگُر واتیا پنٛنِس ٲلِس منٛز کِنہٕ أمِس کھیٚیہِ برٛور۔ The steps on which the mouse jumps. وۄنۍ ؤنۍتو مےٚ، یہِ ماوُس کَمن کَمن سٹیپن ترٛایہِ جمپ؟ وٕنکیٚن چھُ 14س پٮ۪ٹھ چھُ، یہِ چھُ تُلان زٕ وۄٹہٕ یَکجاہ۔ گوٚو 14 پٮ۪ٹھ واتہِ یہِ 15، یہِ واتہِ 16 پٮ۪ٹھ، اَکھ واتہِ 16س پٮ۪ٹھ۔ گوٚو تیٚلہِ کیٛاہ لیکھو ڈیشَس منٛز؟ The steps on which the mouse jump، اَکھ گوٚو 16، اَکھ واتہِ 16س پٮ۪ٹھ۔ بیٚیہِ تُلہِ بیٚیہِ زٕ وۄٹہٕ اَتہِ پٮ۪ٹھ، 17 تہٕ 8 واتہِ یوٚتَس 18س پٮ۪ٹھ تہِ واتہِ۔ ماوُس واتہِ یِمن سٹیپن پٮ۪ٹھ۔ اَمہِ پَتہٕ واتہِ بیٚیہِ تُلہِ زٕ وۄٹہٕ یَکجاہ، یہِ واتہِ پَتہٕ 20س پٮ۪ٹھ۔ اَمہِ پَتہٕ تُلہِ بیٚیہِ زٕ وۄٹہٕ یَکجاہ، یہِ واتہِ 22س پٮ۪ٹھ، یہِ گژھِ دۄن پایَن چھِ پَکان یَکجاہ یہِ، دۄن دۄن پایَن۔ اَمہِ پَتہٕ کَتھ پٮ۪ٹھ واتہِ؟ 22 پَتہٕ واتہِ 24س پٮ۪ٹھ۔ 24 پَتہٕ کوٚت واتہِ یہِ؟ 24 پَتہٕ واتہِ 26س پٮ۪ٹھ۔ کیٛازِ یہِ چھُ تُلان زٕ زٕ سٹیپ یَکجاہ دۄن دۄن پایَن، 26۔ اَمہِ پَتہٕ واتہِ یہِ کوٚت؟ 28س پٮ۪ٹھ ووت یہِ ماوُس۔ کیٛازِ 28س پٮ۪ٹھ چھِ أمِس بَنٲیِتھ پَنُن یہِ ہول، ہول گوٚو زَدٕ یَتھ منٛز گگُر بیٚہان چھُ، وٲج کٲشِر پٲٹھۍ یَتھ وَنان چھِ۔ اَمہِ پَتہٕ کیٛاہ چھِ وَنان؟ The steps on which the cat jumps. وۄنۍ وٕچھِو یہِ برٛور چھُ، یہِ کَمن کَمن سٹیپن پٮ۪ٹھ جمپ ترٛٲوِتھ، کَمن کَمن پایَن پٮ۪ٹھ۔ یہِ چھُ تُلان ترٛےٚ سٹیپ اَکہِ ساتہٕ، ترٛٮ۪ن سٹیپن چھُ تُلان اَکُے جمپ۔ وٕنکیٚن چھُ یہِ 3س پٮ۪ٹھ، ییٚلہِ یہِ جمپ تُلہِ یہِ واتہِ 4، 5، یہِ واتہِ 6س پٮ۪ٹھ ڈایریکٹ یوٚتَس، 6س پٮ۪ٹھ واتہِ۔ تہٕ وۄنۍ چھِ لیکھِتھ the steps on which the cat jumps. اَکھ گوٚو یہِ کَتھ پٮ۪ٹھ واتہِ؟ اَکھ واتہِ 6س پٮ۪ٹھ ووت یہِ، ییٚلہِ یہِ چھُ تُلان ترٛےٚ ترٛےٚ سٹیپ یَکجاہ ترٛٮ۪ن پایَن، گوٚو اَکھ ووت یہِ 6س پٮ۪ٹھ۔ بیٚیہِ تُلہِ بیٚیہِ ترٛےٚ وۄٹہٕ، 6 پٮ۪ٹھ واتہِ کوٚت؟ 6، 7، 8 تہٕ 9س پٮ۪ٹھ واتہِ یہِ بیٚیہِ۔ تَمہِ پَتہٕ تُلہِ بیٚیہِ ترٛےٚ وۄٹہٕ یَکجاہ، یہِ کوٚت واتہِ؟ 9 تہٕ پَتہٕ گٔے 3 گوٚو 12، گوٚو ترٛےٚ ترٛےٚ ہُراووس۔ 12 پَتہٕ واتہِ یہِ 15س پٮ۪ٹھ، بیٚیہِ واتہِ 18س پٮ۪ٹھ، بیٚیہِ واتہِ 21س پٮ۪ٹھ، بیٚیہِ واتہِ 24س پٮ۪ٹھ، بیٚیہِ گوٚو 27۔ یِم چھِ تِم سٹیپس یِمن پٮ۪ٹھ کیٹ جمپ ہیٚکہِ تُلِتھ، یِمن وٲتِتھ یوٚتَس۔ اَمہِ پَتہٕ چھِ بیٛاکھ C part, the steps on which both the cat and the mouse jump. تِم پٲے یِمن منٛز دۄنوَے یِم جمپ تُلان چھِ۔ یَتھ پٲیِس پٮ۪ٹھ کیٹ تہِ ووت، یَتھ پٲیِس پٮ۪ٹھ یہِ ماوُس تہِ ووت، تِم کٕم سٹیپس چھِ؟ تُہۍ وٕچھِو یِمن منٛز کٕم چھِ ہِوی، یِمن پٮ۪ٹھ کیٹ تہِ ووت، یِمن پٮ۪ٹھ ریٹ تہِ ووت، یہِ ماوُس تہِ ووت۔ تُہۍ وٕچھِو، وٕچھ سا، ییٚتہِ چھُ لیکھِتھ، اَکھ چھُ لیکھِتھ کُس؟ دۄنوَے وٕچھِو، دۄنوَے ژھٲنٛڈِو۔ اَکھ چھُ 18، 18 سٹیپس پٮ۪ٹھ چھُ ووتمُت ماوُس تہِ تہٕ 18 پٮ۪ٹھ ووت یہِ کیٹ تہِ۔ لیکھو اَکھ 18۔ بیٚیہِ کُس چھُ بیٛاکھ سٹیپ؟ 18 پَتہٕ کیٛاہ سا چھُ بیٛاکھ لیکھِتھ؟ 24، 24 یہِ 24 تہِ چھُ ووتمُت کیٹ تَتھ سٹیپس پٮ۪ٹھ تہٕ یہِ ماوُس چھُ ووتمُت 24س پٮ۪ٹھ۔ گوٚو 18 تہٕ 24 چھِ زٕ سٹیپس، زٕ پٲے، یِمن پٮ۪ٹھ دۄنوَے یِم وٲتۍ، دۄنوَے پٮ۪ٹھ وٲتۍ۔ مگر اَکے ساتہٕ وٲتۍ نہٕ یِم تِمن پٮ۪ٹھ کینٛہہ۔ پَتہٕ یِوان D part, can the mouse get away؟ دَپان گگُر بچووا؟ گگُر بچووا کِنہٕ یہِ کھیوٚو برٛیر؟ اگر تُہۍ وٕچھِو، ییٚمہِ ساتہٕ برٛور اوس 3س پٮ۪ٹھ، گگُر اوس 14س پٮ۪ٹھ، وٕچھِو یِم رَلہِ نا کُنہِ جایہِ۔ ییٚمہِ ساتہٕ وۄنۍ برٛور اوس 6س پٮ۪ٹھ، گگُر اوس تَمہِ ساتہٕ 16س پٮ۪ٹھ، دوٚیِم سٹیپس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ برٛیر تُج بیٛاکھ وۄٹھ، یہِ ووت 9س پٮ۪ٹھ، گگُر ووت کوٚت؟ 18س پٮ۪ٹھ۔ ییٚمہِ ساتہٕ برٛیر تُج بیٛاکھ وۄٹھ، یہِ ووت 12س پٮ۪ٹھ، یہِ ووت 20س پٮ۪ٹھ تَمہِ ساتہٕ۔ ہُمۍ تُج بیٛاکھ وۄٹھ، یہِ ووت 15س پٮ۪ٹھ، یہِ ووت 22س پٮ۪ٹھ۔ ہُمۍ تُج بیٛاکھ وۄٹھ، یہِ ووت 18س پٮ۪ٹھ، یہِ ووت 24س پٮ۪ٹھ۔ ہُمۍ تُج بیٛاکھ وۄٹھ، یہِ ووت 21س پٮ۪ٹھ، یہِ ووت تَمہِ ساتہٕ 26س پٮ۪ٹھ۔ ہُمۍ تُج 21 پٮ۪ٹھ بیٚیہِ وۄٹھ، یہِ ووت 22، 21 ترٛکھ 24س پٮ۪ٹھ، یہِ ووت تَمہِ ساتہٕ 27، 26 پٮ۪ٹھ، 28س پٮ۪ٹھ کُس؟ یہِ برٛور، یہِ گگُر۔ گوٚو گگُر ژاو وٲج منٛز، یہِ بچوو۔ گوٚو یہِ أمۍ ہیوٚک نہٕ کھٮ۪تھ یہِ، برٛیر ہیوٚک نہٕ کھٮ۪تھ یہِ کینٛہہ۔ Can the mouse get away? Yes, أسۍ لیکھو یَس۔ یہِ ہسا ژوٚل، گگُر ہسا ژوٚل۔ تِکیٛازِ ژوٚل یہِ؟ تِکیٛازِ یِم رَلے نہٕ اَکہِ ساتہٕ، رَلے نہٕ یِم کینٛہہ۔ یِم رَلے نہٕ اَکہِ ساتہٕ کینٛہہ، یِمن 18مِس تہٕ 24مِس سٹیپس پٮ۪ٹھ اَکہِ ساتہٕ رَلے نہٕ یِم کینٛہہ۔ حالانکہِ یِمن پٮ۪ٹھ ؤتھۍ یِم دۄنوَے یِمن سٹیپن پٮ۪ٹھ، مگر اَکہِ ساتہٕ رَلے نہٕ یِم۔ اگر أکسٕے سٹیپس پٮ۪ٹھ رَلے یِم یَکجاہ، تیٚلہِ کھیٚیہِ ہے برٛور أمِس گگرس۔ یہِ چھُ تھوڑا اِنٹرٛوڈکشن کَتھ مُتعلِق، فیکٹرن تہٕ ملٹِپلن مُتعلِق۔ تۄہہِ ووٚنوٕ فیکٹر کیٛاہ گوٚو، ملٹِپل کیٛاہ گوٚو، تَتہِ ووٚن مےٚ فیکٹر گوٚو، اگر اَکہِ نمبرٕ سۭتۍ گژھِ بیٚیِس نمبرس ڈِوایڈ، ییٚمہِ نمبرٕ سۭتۍ ڈِوایڈ گژھِ، سُہ چھُ آسان تَمیُک فیکٹر۔ یَتھ ڈِوایڈ کَرِ، سُہ چھُ آسان تَمیُک ملٹِپل۔ یہِ چھُ وَنان، be my multiple, I will be your factor. ہے، ژٕ بَن سا میون ملٹِپل، بہٕ بَنہٕ چون فیکٹر۔ بہٕ ہاوٕ تۄہہِ ییٚتہِ فیکٹر، بہٕ ہاوٕ تۄہہِ گۄڈٕ فیکٹرس آف 4، یعنی 4س کَمہِ سۭتۍ گژھِ ڈِوایڈ۔ اَکھ گژھٮ۪س 1 4s are 4، بیٚیہِ گژھٮ۪س 2 2s are 4، بیٚیہِ گژھٮ۪س 1، بیٚیہِ گژھٮ۪س 4 1s are 4۔ یِم گٔے فیکٹرس آف 4۔ اَکھ درٛاس 1، بیٚیہِ درٛاس 2، بیٚیہِ درٛاس 4۔ یا یِمو سۭتۍ گوٚو 4س ڈِوایڈ۔ اَکھ گژھِ 1 سۭتۍ تہِ، بیٚیہِ گژھٮ۪س 2 سۭتۍ تہِ، بیٚیہِ گژھٮ۪س 4 سۭتۍ تہِ۔ گوٚو 1 چھُ فیکٹر 4ُک، 2 تہِ چھُ فیکٹر 4ُک، 4 تہِ چھُ فیکٹر 4ُک۔ کیٛازِ پرٛٮ۪تھ کانٛہہ نمبر چھُ آسان پننہِ پانُک فیکٹر۔ یہِ 4 چھُ ملٹِپل کَمیُک؟ 4 چھُ ملٹِپل کَمیُک؟ 1ُک۔ 4 چھُ ملٹِپل 2ُک تہِ۔ 4 چھُ ملٹِپل کَمیُک؟ 4ُک تہِ۔ 4 چھُ ملٹِپل 4ُک تہِ۔ بہٕ زَن لیکھٕ multiples of 4۔ Multiples of 4 گوٚو 4 1s are 4، 4 2s are 8، 4 3s are 12، 4 4s are 16، 4 5s are 20، so on up to infinity، اَندَے چھُنہٕ اَتھ کانٛہہ۔ گوٚو یِم گٔے 4ٕکۍ ملٹِپل۔ 4 سۭتۍ یِمن ڈِوایڈ گژھِ۔ یِمو سۭتۍ 4س گژھِ ڈِوایڈ، تِم گٔے 4ٕکۍ فیکٹر۔ یِمن سۭتۍ 4 سۭتۍ یِمن گژھِ، تِم گٔے 4ٕکۍ کیٛاہ؟ ملٹِپل۔ یِم 4س کرن ڈِوایڈ، تِم گٔے اَمِکۍ فیکٹر۔ گوٚو 4 سۭتۍ گوٚو ڈِوایڈ 4س، 8س، 16س، یِم گٔے ملٹِپلز، یِم گٔے اَمِکۍ ملٹِپلز۔ بہٕ دَپہٕ فیکٹرس آف 4، اَکھ گوٚو 1، بیٚیہِ گوٚو 2 تہٕ بیٚیہِ گوٚو 4۔ گوٚو اگرے زٕ نمبر آسن پانہٕ ؤنۍ، ییٚلہِ اکھ نمبر کرِ بیٚیِس نمبرس ڈِوایڈ، ییٚمہِ سۭتۍ ڈِوایڈ گژھِ، سُہ چھُ آسان تَمیُک فیکٹر۔ یَتھ ڈِوایڈ کرِ، سُہ چھُ آسان تَمیُک ملٹِپل۔ یہِ چھُ تھاوُن یاد۔ وۄنۍ ؤنۍ تِم ملٹِپلز آف 2 کیٛاہ گٔے؟ 2 سۭتۍ کَتھ گٔے ڈِوایڈ؟ اَکھ گوٚو 2 1s are 2، 2 2s are 4، 2 3s are 6، 2 4s are 8، 2 5s are 10، so on. یِم گٔے ملٹِپلز آف 2، ملٹِپلز آف 2۔ وۄنۍ ملٹِپلز آف 3، 3 سۭتۍ کَتھ گٔے ڈِوایڈ؟ 3 1s are 3، 3 2s are 6، 3 3s are 9، 3 4s are 12، 3 5s are 15، so on. بیٚیہِ یِم گٔے ملٹِپلز آف 3۔ یِتھَے پٲٹھۍ ہیٚکِو تُہۍ multiples of 4، multiples of 5، multiples of 6، so on. یِمَن چھِ وَنان اضعاف اُردو پٲٹھۍ۔ بیٚیہِ گٔے فیکٹرز۔ 6س کٔژ فیکٹر؟ تُہۍ وٕچھِو 6س، 6 فیکٹر، مطلب 6س کَمہِ کَمہِ سۭتۍ گٔے ڈِوایڈ؟ اَکھ گژھِ گۄڈٕنیتھٕے 1 6 زٕ 6، یِم گٔے زٕ فیکٹر اَمِکۍ، 1 تہٕ 6۔ بیٚیہِ گژھِ 6س ڈِوایڈ کَمہِ سۭتۍ گژھٮ۪س؟ 2 سۭتۍ تہِ، 2 3 زٕ، 2 سۭتۍ حظ تہِ گوٚو 6، 2 سۭتۍ تہِ گوٚس ڈِوایڈ، 3 سۭتۍ تہِ گوٚس ڈِوایڈ، گوٚو 2 تہِ چھِ فیکٹر 6ُک، 3 تہِ چھِ فیکٹر، بیٚیہِ گژھِ 6س 6 سۭتۍ تہِ، 6 1s are 6، گوٚو 6س درٛاے فیکٹر، اکھ درٛاس 1 تہِ، بیٚیہِ درٛاس 2 تہِ، بیٚیہِ درٛاس 3 تہِ، بیٚیہِ درٛاس 6 تہِ، یِم گٔے فیکٹرز آف 6۔ یِم بیٚیِس اگر کُنہِ رقمس گژھِ بیٚیِس رقمس ڈِوایڈ، تِم چھِ تَمِکۍ آسان فیکٹر، ہُہ چھُ آسان یِہُنٛد ملٹِپل، ہُہ چھُ آسان یِہُنٛد ملٹِپل۔ آز گوٚو تۄہہِ یہِ ہن سٮ۪ٹھاہ یہِ ٹاپِک ہن، یہِ تٔرۍزیو سورُے یِم The Mouse and the Catٕچ story پٔرۍزیو، یہِ لیٖکھزیو یِمن ڈیشن منٛز، یہِ کٔرۍزیو کمپلیٖٹ گوٚبُر، پگہہ پٮ۪ٹھ ہاوو أسۍ سیوٚد أسۍ ایٚگزرسایز ملٹِپل اینڈ فیکٹرز کیٛاہ گوٚو۔